والشاكرين والحمد لله رب العالمين رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقه قولي رب زدني علما رب زدني علما ربنا زدنا علما وفهما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما والحمد لله على كل حال بحق اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد يا ربي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم جزى الله عنا محمدا صلى الله تعالى عليه وسلم ما هو أهله آمين يا رب العالمين ختم الرسل مجبور
পে মোর হস্ত পথর চি ক্যা কাশি বনি না ওয়াতনা তথ জাদ থজর চি তেমি জাই পাকু খাক মলুন শুবি জবি খাকি পাক কিমিয়া খত জাদ আসর চি যথ খাকি পাক وصلى الله على حبيبنا محمد وعليه وصحبه اجمعين معزز سامعین محترم برادران عزیز اللہ تعالیٰ سکن چھو بے انتہا کرم احسان شکر و سپاس یم شان بڑ پروردگارن اس عظیم دولت عطا کر سو گئی اس کرن مسلمان گرو مز پید واریہ چھ سان کھت قابل تہ باصلاحیت تہ جینیس تہ انٹلیکچول تہ لیکن اللہ تعالیٰ چھ یت مز عجیب تقسیم کران اللہ تعالیٰ چھ اسلام تس دیوان یس سیت محبت کر ایمان کی دولت سے تسی نوازان یس سیت محبت کر حضرت رسول اللہ صلی اللہ علیہ وآلہ وسلم فرمائے کس موقع پر ارشاد ان اللہ یعطی الایمان من یحب و ان اللہ یعطی الدنیا من یحب و من لا یحب اللہ تعالیٰ چھو دنیا پنن فرما بردارن تے دیوان تے نافرمانن تے دیوان لیکن دین ایمان دی اللہ تعالیٰ تسی اسے محبت آس کر اگر قبولیت مدار مالداری پہ آسے تیل گھے قارون ناکام کی اگر ایمان آسے ملان حکومت اس پہ تیل گھے فراؤن تی محروم کی اور اگر ایمان آسے وزارت اس پہ ملان حامان تی پہ ہے پتھر کی اگر ایمان آسے تگن گری پہ ملان شداد تی آسے تیل محروم القسمت کی اللہ تعالیٰ جو دھائی رب چھو رجسٹری تلان فرشتہ نے جو محفل مز میں کس چھو یہ دولت عطا کرے شکر تو سنا چھو تس پروردگار سن تیم تھا یاد نشتس مز اس گناہ گار تھی ورنہ چھو کن سات انسان سوچان
وچو کا نفر پکان جو بالکل بڑ باخلاق تی آسان یہ بالکل صلاحیت وول تی آسان یم سات یہ قط کران چو تم سات چو باسان یہ ہیکن زندگی من زان تی حیرت کی لیکن پچے کس عام فام ساد انسان اس کو نظر تراوان اس ایمان کی دولت سے پروردگار نووز بود چو یوتی تم اس کو نظر چو تراوان یوتی من پانوین کمپیریزن کران چو یا تقابل کران چو باسان چو عجیب انسان سن ذہن چو چکم کیوان ہے یہ کیا دلیل ہو محروم یہ ایمان اس مز اچھو اللہ تعالیٰ دوا بند ہے تو عزیز پانین عقل پخری ترامان یہ چھو پروردگار سی پائے کس اندر ایمانو کو بان چھو کس اندر چھو کی ہے کوتا کرم پیز کرو کوتا شکر پیز پر بنو زبان گستار آسون بار بار گسن پروردگار اس نیش ہتھیار تراوین سبحانکا ما شکر ناکا حق کا شکری کا پروردگارا چون ذات چھو پاک اس حکوئی نچے بالکل شکر کرت کی انسان پروردگار اس برو کہنی یہ بسات پنن کمزوری اور پنن بے بسی تو بے کسی تراوان چھو اللہ تعالیٰ چھو امسین جس نعمت اس میں زیادہ زیادہ اضافہ کر اور بڑھ بار نعمت دیتن پروردگار اندیوتا اس عظیم پیغمبر حضرت محمد الرسول اللہ یوسی وچان چ خوشیان منز تی انسان اعتدال اس منز تی غم اس منز تی اعتدال وقت اس منز تی اعتدال معاشرت اس منز تی اعتدال معیشت اس منز تی اعتدال ہر جائے رحمت طلبگار آسان مومن بند اور ہر جائے چھوئی اللہ تعالیٰ سے جس رحمت اس امیدوار آسان یلی اس اخ چیز اس پر گور کران چھو باسان چھو یہ چھ سالم بتو فیلی حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم اور تو وچو تی پروردگار تو شاید بار بار ولان او میانو بندو تو ای پر تھو میں منت عظیم لقد من اللہ علی المومنین اذ بعث فیہم رسولا منت عظیم کر پروردگارن تو ای پر جو تو ای کن سوزن رسول بنائیت رہبر بنائیت رہبری کامل بنائیت صادق المصدوق بنائیت اور مخبر صادق بنائیت حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم لہذا تم طریق یہ چھوتا ہے بروکن آریل یہ چھوتا ہے بروکن نمون یہ چھوتا ہے بروکن اگ زندگی ہون سو دستور سو نمون یت کن پکر یت پر پکر توی زندگی ہون فاصلہ ہے کیوں کریت کہ توی چھوا کامیاب گسن اگر توی کامیاب گسن چھو تیل چھوئی گس نبی اس پت پت پکن اگر توی ناکام گسن سن چھو تیل چھوٹے ہوتا ہے اون دامن مبارک تو یہ یوں اکتی کی ایسا ہی ہوتا ہے لہذا چھو چاہے خوشی آش غم آش میں چھو طریق ہوئی میں چھو طریق اگر میں پنی طرف کا زیادتی کر تیل کر میں تت دین اس مخالف تیل کر میں پروردگار سندس تت فصل اس مخالف جس فرمو حضرت رسول اللہ صلی اللہ علیہ وسلم ذات پاک حضرت اللہ جل شانو اليوم اکملت لکم دینکم و اتممت علیکم نعمتی و رضیت لکم الاسلام دینا تاچ نبی میں کر آز توہی پر پنی دین اس تکمیل و اتممت علیکم نعمتی اور پنی نعمت کرنے تو ای خطر پور و رضیت لکم الاسلام دینا اور نکر تو ای خطر دین اسلام پسند اور یاد تھا جو اس کے بعد بھی دین میں کوئی نئی چیز پیدا کرے گا چاہے اس خوشی مزاشا چاہے اس غمس مزاشا چاہے زندگی حدیث کنت مرحلس مزاشا یہ یاد رکھنا تو ای دو پروردگار اس چلیں رب چتو گئی دین صحیح پر نازل کرن کی بار بار جو سوچا اگر میانی سے نیت عملی منز دی یس رسول اللہ صلی اللہ علیہ وسلم کر تم پر تاس منز اضافہ گو یا کمی گو ببنیاس سو انسان یہ دین اس منز زیاد کی کر فرمو رسول اللہ من احدث فی امرنا حاجا ما لیس منو فو ردن یم تکا نو چیز ایجاد کر دین اس منز سچو بالکل مردود اور وہ نبی کے امت کے لسٹ سے باہر چلا جاتا ہے سو چھو روز ہی نہیں آتی لہذا چھو ان کیس خوشی ہے اس محفلہ خوشی
سلمو خود عظیم خوشی چھ انسانس آسان یم سات انسان رشتے ازدواجس من منسلک گسان کی آسان یمو نکاح کورمت کی آسان تم یم بغیر نکاح آسان اس خاطر چھ نبی صاحبن ہر کانہ ہر وز بائس نصیحت آسان کیا رسول اللہ صلی اللہ علیہ وسلم نے فرماؤن ٹاٹ نبی وذکر فإن الذکرٰ تنفع المؤمنین اور بھی کی جائے فرمو ربی کائنات فذکر بالقرآن من یخاف وعید یا رسول اللہ تو روجو از مومن نصیحت کران اللہ تعالیٰ باتا وإن الذکرٰ تنفع المؤمنین نصیحت کرنا کرن چ مومنین سٹا نفع بخش آسان بھی کی جائے فرمو فذکر بالقرآن من یخاف وعید تو کرو تم کلام ذریعہ نصیحت یس کلام میں تہ پر نازل کر لیکن تس انسانس یس میون خوف دلس مز تھوان آس کیا ام سن زمین چو سٹھا آباد آباد زمین اس انسان آسمان پر رحمتی بارانک نزول سپدان چو ام سن زمین چو سرسبز و شاداب گسان ام سن زمین چو ترو تازہ گسان لہذا تو ہی بوزنو یم سات انسان اس تقوی سے خوف دل خوف خدا سے دل کی زمین اس سگا سی جدمت یتھی اللہ تعالیٰ سن قرآن حضرت رسول اللہ صلی اللہ علیہ وسلم علی کلام رحمت باران سنس دل اس پر پی یہ گس زند یم کس بارس من ربی کائنات بکی جائے فرماوان الذین اذا ذکر اللہ وجلت قلوبهم واذا تلیت علیہم آیات زادتهم ایمانا یم سات تم مومن نصیحت چیوان کرن پروردگار سو ذکر چیوان کرن وجلت قلوبهم ان کے دل بالکل ڈر جاتے ہیں واذا تلیت علیہم آیات یم سات مومنین پر آیت قرآن یا کلام رسول خدا بوزنا ان چیوان ایندس ایمان اس من چو ہریر گسان ہریر گس اگر نہ نصیحت سے میں فائدہ ووت کی گویا میانے زمین دل زمین چھ وران گمز یاد گھس تھاؤن زمین چکنی آسا رود چکنی آسا رود چھے رحمت وارانی پیوان اچھا یہ بنجر زمین اس الگ پیوان آباد زمین اس الگ نہ بنکن چھ زمین اس دو قسم آگ زمین چھ سو آسان یت یہوئی رحمت باران پین سات کنڈ وبدان چھو گاس وبدان چھو پھک گاس کھسان چھو بیاگ زمین چھ اتی آسان یم کن کلن اور یم کس سبزارس یم کن یم کس وبدانارس سٹھا سرو تازگی ایوان چھ خوشی ایوان چھ اس سے پھر پیغام اس سے انسان فیصلہ کر پاتا ہے کہ یہ زمین اس آباد یا اس بنجر رود پیو کنی لیکن زمین اس الگ آگا تب وہ ربن گڑھنا تھی الف لام میم الف لام میم ذالک الکتاب لا ریب فی ٹاٹ نبی یہ چھ کتاب اس میں کوئی شک نہیں وچ ہیز نو ڈاؤٹ ات مزہ چھ شکی کان لہدا للمتقین لیکن یہ چھ تھی وچھو قرآن بوز ابو جہلن تہ بی اس تھپ تھپ کرت بوزان بی اس اس نہ ید یوا بوز بوز کی امیہ ابن خلفن تہ بوز ید اس اس نہ یوان کی ابو لہبن تہ بوز ید آئے اس نہ کی لیکن زمین اس وران یم قرآن کس بارس مز ربی کائنات فرمو یہ کتاب چھ سو یت مز نہ کانہہ ڈاؤٹ کانہہ شک چھ نہ کی یہ متقین خاطر ہدایت ہم درائے پانے نبر متقی گئے تم یم تقوا سے دل آس آباد یتھ یت مز کلام خدا پی اہندس دلس کر اثر یہ قرآن لیکن تم تہ آسن یم توئی ون علامہ اقبالن تیرے ضمیر پر جب تک نہ ہو نزول کتاب گرا کشا ہے نہ راضی نہ صاحب کشاف سوات کا فائدہ یتانی سے دلس پڑی قرآن پاک اثر گئے لہذا چھ ٹاٹو نصیحت کران انسان امہ موجود تاکہ عبرت رہے اگر بھی میں بن چھ وسان کہ بطور دوا بوز بہ اگر میں بن وسان چھ بطور غذا بوز زوئی چیز ہے کنا چھ یا تہ اس میں دل زمین گمس مرد پتہ یتھے بہ بوزان چھ بہ چھس تنگ تہ یوان مے چھن اثر تہ گسان کہ مے پزی سوچن مے پزی نصیحت بطور دوا بوزن لیکن اگر مے اثر کرن مے پزی شکر کرن پروردگارس کن یہ میں بطور غذا لے رہا بطور غذا چھ ضروری کار
وقتی یہ پانے بوش لگان یس نوش لگان کہ تس کیا ونان ڈاکٹر ٹھیک ڈائجسٹو نظام مکلیام ٹھیک نمبر اینزائمز روزمت و گرا چھ دوا دوا گرا چھ دوا بیاک دوا گرا گہ اینزائمز گرا چھ دوا میادس کرنا چکا ٹھیک میاد غذا ژھانڈان کہ دماغ یہ پنس وقت اتھے کن چندر بیاک حقیقت انسانس یم کس بارس من سوال کرو حضرت رسول اللہ صلی اللہ علیہ وسلم عن الروح قل الروح من امر ربی جسم دو چیزوں کا مجموعہ ہے ایک جسم ہے ایک روح ہے دشوئی گھن پنس وقت پہ غذا ٹھانڈ اگر نا روحس ووت غذا کھین یہ گھس بیمار حدیث پاک الفاظ دپان یم سات انسان زو نیران گوڈنیک تعزیت پن روح کران اگر امس غذا آ دمت تیل چھس ونان مبارک ثن کیا مبارک ثن ثن خوش خبری چھ زبردست خوش نصیب بت بچوتس پن پان تچو لیکن اگر امس غذا اس دمت کہ کمزور اسم کورم یہ لاگوتی مقامس پہ تائر لاگوتی کیا تائر لاگوتی اگر نم تم کے پرواز جس کام سے آ جائے علامہ اقبال ات من اکی جائے اشارت کورمت جس کام سے آ جائے پرواز میں کمزوری حتا سو چیز کر زن کم سنس روحس ہر کن پروازس من کمزوری تمیک نقصان گھی یم سات کا روح نیری گی درواز پر واپس گڈنیک لفظ ونی لانت وسن چنس وجودس یہ الفاظ حدیث پاک لانت پہ چنس وجودس بت کس خراب تو پن پان تک خراب لہذا سوچ بہت بوزان مجالس گسان ڈاڈو یہ سٹھا بابرکت مجلس یہ وچ اس نکاح گئی گھرن من آئے گئی نفر زور ٹاسرا ہار تو مکل بیس ٹاسرا ہار یل پکان وچان مسلمان اک دہ گہ بزرگ اکس مجلس من اکس بستی من ات وچن یہ تمن تپ ڈیکوریشن ہپ ڈیکوریشن ٹاچو ونکس ون انسان مے اکلوتا اولاد بہ کر آسمان فان لیکن ٹاچو سہ نکاح کت لگہ یت من ناراض آس محمد رسول اللہ سہ نکاح کت لگہ یت من ناراض آس ذات پاک حضرت اللہ ہتا ٹاچا ام مول بنی ز دنیا من ان سبب لیکن سہ پروردگار کر یاد یم نو رتن یم ونیک تائ یم جوانی من اس بجرس منس مرن پہ اور ہر کن چیز رفاقت کر وَإِذَا مَرِضْتُ فَهُوَ يَشْفِي وَالَّذِي هُوَ يُطْعِمُنِي وَيَسْقِي وَإِذَا مَرِضْتُ فَهُوَ يَشْفِي يَشْفِي وَالَّذِي يُمِيتُنِي ثُمَّ يُحْيِي سو پروردگار کرو یار یم ٹھ ہر وقت بولن ٹھ گئی سہ خوشی وقت مشت اس غمس تو خوشی من اعتدال روزان کی کیا غمس تو خوشی من یل ون نا وہ کس دین کل ہے یہ جائز ہے ماض کر چیز ہت تہ لو یہ فلاس فریا بہ ون استغفر اللہ یہ مولوی صبح منان کی دین دارس منان کی یہ اعتراض نبی سندس دینس کران یہ کت قریش کران تل حس ہو دورے نبوت من ہو خاندرا یہ دختری نازدین آس ثور حضرت محمد رسول اللہ صلی اللہ علیہ وسلم نبی پاک صلی اللہ علیہ وسلم پان زندگی من بیک وقت نو نکاح پور زندگی کرت کہ نکاح اکہ لٹ آئے تو ستاؤنا اس وچان اللہ تعالیٰ کرن معاف ونکن کس معاشرس من مہراز سند استقبال خاطر لچھس روپیس ٹاسی بنا برنہ گولت مکلو یہ کوتا زیائے مال چھ مال ضائع گسان ات ما پگہ روپی کائنات سندس دربار من آپ جواب ہتا یہ مال کور ضائع یہ اس میون امانت یہ اس ٹھیک میون خیرات یہ اس ٹھیک میون تحفہ مے دسمے نا ان موجود کیا ٹھ کرت امن خرافاتن رسومن تو رواجن مز یہ ضائع ات پینتس پینتس جواب دن ٹاڈو اس ما پتہ اس ذرا بچت نا نا اللہ تعالیٰ ونان وکل انسان الزمناہ طائرہ فی عنقہ ونخرج لہ یوم القیامہ کتابا یلقاہ منشورا اقرا کتابک کفا بنفسک الیوم علیک حسیبا دنیا میں نظر دوڑا تو ایک شو اگر کن ساتھ خدا نہ خواستہ قصور چکران اس کے بعد سی سی ٹی وی فوٹیج چیک کی جاتی ہے ارے دیکھو کون آیا کون گیا کون اندر آیا کون باہر نکل گیا شر رتن ہند ریکارڈ میموری کارڈ آز پتک دہن ورین ہند دہن ورین ہند ریکارڈ ہایا
آسو اللہ پاک دبان تو تینو سائنسن ہائے سنریہم آیاتنا فی الافاق وفی انفسہم بدی وہائے انکشاف کیسے سائنس ذریعہ ترقی ذریعہ ٹیکنالوجی ذریعہ تاجو سالم چوری کارڈ یہ بہ کران چوس چاہے بہ خلوت اس من چوسا کران جنت اس من چوسا کران تنہائی من چوسا کران بازار اس من چوسا کران سرن چوسا کران ایرانیم چوسا کران سالم کیچو ریکارڈ یوتھی اللہ تعالیٰ سنجھ یہ کیمرا شوٹنگ کرت یوتھی اللہ تعالیٰ تلس دو کھولو اس کی کتاب پہ دس اللہ پاک اقرا کتاب تلا پار صحیح چھ ریل کھل پہ امس بٹ بے انتہا بے اختیار نیر یہ دی پانس افسوس ثن یہ ڈیکس دبی وقالو ما لہذا الکتاب لا یغادر صغیرۃ ولا کبیرۃ الا احصاها ووجدوا ما عملوا حاضرا ولا یظلم ربک احدا اللہ پان فرمان یہ چل بے اختیار سم سن زبان والا حتی کیا گو یہ تمیا مالس لا یغادر صغیرۃ اگر میں سجن پیس برابر کن جائے نا فرمانی کرمس سچو یت جائے موجود سچو یت جائے موجود اللہ پاک بنا وما تکون فی شان وما تتلو منہ من قرآن ولا تعملون من عمل الا کلنا علیکم شہودا شہر کن چیز اس کڑ غوا اگر نکوش آج خبر لیکن سپر وردگار چو خبر تھاوان تمام چیز گسن زائر یو ان اللہ پاک برس فمئی عمل مثقال ذرۃ خیر یرا ومئی عمل مثقال ذرۃ شر یرا اگر ذرہ برابر نیکی شئی کرمت اس کو آنکھوں سے دیکھے گا اگر ذرہ برابر شر چی کرمت اس کو بھی تو دیکھے گا ہر کا سمجھن غافل لیکن ولا تحسبن اللہ غافلا عما یعمل الظالمون سو پروردگار سمجھے جن غافل کیا یہ پروردگارن چا ماجے دی شرک مس مز یخلقکم فی بطون امہاتکم فی ظلمات ثلاث یہ چا ماجے دی شرک مس مز ترن ان ان گٹن مز نگاہ پانی کرنے تمس پروردگار اس کدی گس سکسبش فرعونن کریاو نا سوال موسی علیہ السلام اس دونوں نے سلمان وانا جہنم یہ اس کران چھو تک چھو وانا سلمان سی چھو کنی این دو بھائی یہ پر حساون گو امی مطلب گو یہ وین میانن یہ اس پتیم گزریام چھ آبا و اجداد تیگز بار اس منستی وانی یہ ایم کنی میں سوال اصلی نوز بللہ خاکم بدہن ہمن بروکنی کم تر کرنے خطر تھما بالو القرون الولا ارے پہلے لوگوں کا کیا حال ہے اگر اس خراب چھو اگر اس یہ چیز کران چھو پتمن کیا پنتمن تیم انہیں ساکی کار انہیں بوانا ہی نہیں تیون کین ہاں اتنا کہوں گا علمہ عند ربی فی کتاب لا یظل ربی ولا ینسا تیون علم چی مینس پروردگارس کتاب منز کیمرہ اس منز موجود لا یظل ربی نہ میرا رب بھٹکتا ہے ولا ینسا نہ میرا رب بھولتا ہے کین چھن رب اس مشد کیسا مش امو جو یہ کہت کران تو چینو انتیوان خوشی ہیں جس موقع اس کرچوں اس کرن یاد روز یاد فرمان نمازی وچو کتا ٹاسرا اوتر وچنا اس عبرت اوتر سوشل میڈیا اس پر زنی اخ چ ترمبو وایان گوان اس خبر کوری اوسا خاندر کسد اوسا خارن اسی وقت اسی موت آ تنے سات گئی ایم دنیا تنو ٹاڑو یہ امتی حضرت رسول اللہ صلی اللہ علیہ وسلم امس بروکن اس آئیڈیل حضرت عائشہ صدیقہ رضی اللہ عنہا امس بروکن اس آئیڈیل حضرت فاطمۃ الزہرا رضی اللہ تعالی عنہا یم سات یہ کھڑا یہ کرن تتھی حالت اس من دنیاس پروردگار یت حالت اس من انسان ایم دنیا نیران چھ کیا ہوتا ہے رسول اللہ صلی اللہ علیہ وسلم کیا ہوتا ہے فاطمۃ الزہرا یم سو دائنہ چھ کین پسند یہ آڈیل یہ کور یہ دختر علاج دین یہ میان جبر ٹکر لہذا ٹاٹو اس خوش نصیب الحمد للہ دشمنی گرم پہ نظر دین دار گھر یہ ہر کس ووت بیاہ کر کھمو نا کن جائیں نکاح پرنو یا بہمو کن نکاح مجھے تک یہ رسومات رواج برو کن مر سالم آسا تور دن ہے کیا حض دلیل ہتھ حض رواج مر ہتھ ٹاٹا سو ون پنہ زبان رواج مر ہو چک شریف اور چک شریف کھوان کے چک سکھے جائے پنر پان پر بھائکار سٹاک بہاویا معاشرت گسا اصلاح کرنا معاشرت چھنا ان موجو اصلاح گسا ہر کنج دبان بیاہ کر پان چھنا کرنے خطر تیاری کر کوئی نہیں بس دبان ہوئی ہوں کیا ہوئی
یہ کیا وائن یوتھ یہ ونان چرا ہو کیا وائن یہ کیا وائن گرس کے سلم چھ ڈوب کیا گرس اگر تھی دو خود غور کرو دو خود ہم چیز بڑان کن کم گسا کرو پرانی ہم بزرگوں تھی اس خاندر کورمت اہم خاندر تر رلو ازک سادہ خاندر تر رلو مے باسا ازک سادہ خاندر گس یہ نش تو زیادہ زیادہ گس واریہ زیادہ چلو آج چھ ٹھیک مہروکا حکم پکر ٹاسر ہار خدایا پت گو گاڑی گھس وہ آس پہ گھس یہ پہ مہراز بہت پنس عزیزس ونان مے سو پکزی حس سیودی کی آج ماز مہراز آسان موضوع وہ کیا موضوع گھس تمس پیت تھول تمس زنگ تل پہ گھس نا سو نر تیت کن کر تمس پہ نر تیت کن کر چھ رحت گمت ذہ کیا دلیل ہے ذے وار کار ذے گھر صحیح سلامت ثت بنو اتھ کالس موزور یہ کچھ نہیں کر پاتا ہے نہ عظیم آسن طاقتور آسن بہادر آسن یہ گھس باسن یہ دین علم بردار پہ لگت کیا چھ گڑ آسان اللہ تعالیٰ بچے اللہ تعالیٰ سن آسان کیا پتہ آسان یہ رش کر یپ بچ تاز یہ گھس سن پیون پی یہ کرائے کیا دستار تھی امی دہی یوت لاگان چھا دستار مستقل سنت چھا کن نہ دستار چھ مستقل سنت لیکن امی دہ یہ کلس پہ سہ دستار تھی فری کی خبر کم کم آسان سہ لوگمت ٹاٹو لباسس پن اثر فرمو تھی کر بنے روپی کائنات وہ لباس تقوا ذلک خیر ٹاٹو اہل متقین ہند لباس لگ جو اتھ اثر یہ سن اڑ بزرگ نا واریہ تقواس مزہ آلہ تم دان پٹر ہند پلو ازو نا لاگان کی کمہ موجود کیا پتہ یہ کم آس لوگمت ام لباس اثر پی دلس دلس یہ ظلمت دلس کیا یہ بلی بہ لباس کیا اثر چھ حضرت یوسف نبی علیہ السلام ونان پن بائن اذهبوا بقمیصی هذا فالقوا علی وجهی ابیات بصیرا چشمن ہند گاش واپس ذات پاک حضرت چھا لباس اثر کن ونکس لباس گھر سالم شیوانس مہاراج حضرت اشفاق صاحب دعا کر مے تھی وچت نفر پنژہ شیٹ آئے کیا یہ امس معزس یہ ماشاء اللہ نئس رشتس من رلن وول امس اللہ تعالیٰ امس دستگیری کرین دعا لیکن یہ تاؤن اکی کم سند یوت دعا گھس قبول نہ سالم ہند گھس لیکن امس پہ امس امید آسان لیکن اگر وہ یہ نبی سند رخت آس نا استعمال کرت کی لوگمت آس کی تھی کس ونان دعا کر ارے جاؤ نیب کے پاس جہاں دعا کران سے لیکن یمس نا نبی سن کا شکل و صورت تم دہ وول ریشس بلیڈ تو گئی آ تم دہ لوگ سہ لباس اس نبر واتان لاگان تم دہ کریں تم چیز یم شرم جائز اچھا اللہ تعالیٰ بچے ہم رسومات بہ ون دلیل کیا گئی یت معاشرس کال چمس سالم زن رٹان ہے ولس مز باغ بہت دلیل کیا دشنی کی مز لاگن سنت حضور فرمو اکس مقامس پہ اس مے کن کھانا سہ کت کر منسوخ اس نا ونمت آمس دنیا سی مز جہنم وعید سہ تمس جہنم یس دنیا یعنی اتنس پن الفاظ من کدب علیہ متعمدا فلیتبوا مقعدہ من النار یہ مے کن کت کر منسوخ ارے کہاں لکھا ہے ذرا تو دکھاؤ ذرا دکھاؤ اچھا بیاکھ عجیب مسئلہ اس گئی ژتجی اس گئی پنژہ اس گئی شیٹھ مے چھ رشتہ دارن دین پتا تاون چھ امس کور مالس ژھنن ژے چھ رشتہ دارن دین گھر دی امی امن کت لوٹ کرن چھ لٹیر آسان کم چھ آسان ام گئی نہ سالر کی ام گئی لٹیر ام چھ لوٹ کرن والے آسان کہاں لکھا ہے تھی گیسو کور تی تمے بچارن وہن ورین ژوہن ورین بکوٹ چھ آسان کڑم تمس ہے ویسے تہ گام کور مل چھ زلی اس کیا ونو کس ونو پن رودا ٹاٹو یت کرو سی قدر یت وچو یت نکاس تمے نظر یم نظر ات وچ حضرت محمد الرسول اللہ کت کر بہ مختصر محمد الرسول اللہ کوتا سادہ نکاح اس کران حضرت رسول اکرم صلی اللہ علیہ وسلم کی کت کر بہ گزارش نمبر اخ حضور فرمو سالمو خط با عظمت تو با برکت نکاح چھ سو ان اعظم النکاح برکتا ایسرہ معونہ سلمو خط عظمت وول بابرکت وول نکاح سو یت من خرچی سٹھا کم آتیج کیا نیر حضور دس
مستقبلس پر خبر ہمو کو اگر نکاح دل کو گو بدکاری گژھ سوچ بدکاری کیا گژھ ہوٹل چھا بھائی یہ نظر ان کے جاؤ کیا کیا گل کھلتے ہیں اللہ تعالیٰ کرن رش تھی حفاظت دپان یہ زان چھا اگر تہنز وش بہتر کال دان یہ زان اگر تنز وچنا سی گی سہ رٹ گاڑی زان تھی کر یہ سن کان چھ بوزان اگر تھی تہ بوجھو تہ کرو کھر تل زمین کھر تل کرو زمین چالیس سال یہ ونو شریعت مزاج اس ثتجہن ورین مز گھ انسان بڑھ وقت آس بنیام لیکن یہ پنتجی وور مول تہ بنانے کی پنتجی وور اللہ کا اس پتہ ڈاکٹر صاحب اکس نش پتہ آئی خاتون تم تس یو ایس جی کریں تس تس یو ایس جی کر پہ ون تم دا دن ہے بہت کھال ٹھیک بیڈس تلس مے ون تلس ات کن گن مے تم ہے تلس پاس للہ ونو تم لوکن خاندر کرتو جلدی مے سی دلیل کیا دن اہن امس اوتر خاندر کورمت اتنا بچ دلی بہت کت ثانا بہت ات کیا کر ڈاکٹر مے آو یہ سمجھ یہ پنس وجود صاف چلام پانے ام س مال پن شان پہ گناہ ہمت پانے ات کیا کر ڈاکٹر صاحب یو ایس جی کر کیا کرے گا نکاح پن مقصد آ نکاح فطرت سہ چیز یہ اللہ تعالیٰ پنو انعامات من گزرومت ومن آیاته ان خلق لکم من انفسکم ازواجا لتسکنوا الیہا یم شر متھو سکون نش محروم کی اطمینان قلب نش محروم کی ام نعمت نش محروم کی ام کرتو بدکاری کری بکی ڈاڈو یہ مول کر موج کر ونکس یہ اس گڈنس چھ ونکس بنیامت وہ معیار جی یم سات بہت ھانڈان چھس گڈنس مے پانچ وری لگان ھانڈنس کیاز مے برابر چھ کھانے کھانا مے چھ پی کفالت کت ون حضور دپا کفو ثانڈو کفو یعنی برابری مز کرو نکاح لیکن کفالت سلم و خود عظیم دینچ کفالت کمچ حضور فرمائے کس مقامس پہ تن کہ المرأة لأربع لمالها ولحسبها ولحسبها ولحسنها ولجمالها ولدينها فاظفر بذات الدين فاظفر بذات الدين حسن تروزنے کی مال تروزنے کی حسب نسب تے سالم ختم لیکن روزن وول چھو جو حضور فرمو فاظفر بذات الدين تو ایک سو کامیاب دین دار سرشتے کٹو امیک اثرات چھ پور خاندان اس پہ امیک اثرات چھو اگر نہ نکاس مز دین داری ہند انتخاب گو کی حضور فرمو یل تو پیغام سوزو سو نکاح یم سندس دینس پر تو خوش چھو یس دین دار چھو پت کرون تو ام سو نکاح قبول کی اللہ پاک بچائے حضور فرمو فتنہ عظیم گژھ برپا فتنہ عظیم گژھ برپا تو وچھو ما چھن پائی اس امس زاو بچے زن چھن یوا گھر غلام بنت کی تھزو تو یاد کیا یہ خاتون گھر غلام بن یہ گھر تاج بن کی ام سی وہ نسلن حفاظت گسان کیا مچھو مین نسل مے کتا احسان امس خاتون ہند مین نسل پکہ میون ناؤ روز ام سو موجود میری نسلیں چلیں گے میرے اولاد ہو جائیں گے لیکن انتخاب گھس آن ٹو ہر کھانا گڈنی اہل اللہ کی پہ سوچ مچھو اکہ خاندان بنیاد پرانی مے نسل برو کن پکن یم کت گھن آپ تیل کت ہچن رب العالمین دعا ربنا حب لنا من ازواجنا وذرياتنا قرۃ اعین وجعلنا للمتقین اماما مقصد یہ ربنا ربنا کیا حب لنا من ازوا ربا تم خاندان سو ذریت کرا دا اس میان چشمن ہند شہجار بنے اور بیچ زوٹ بنا لیکن بدن بنائی زن مے ٹھ کہ مے بنائی زن نیکن مے بنائی زی یہ صحابن اندر موجود حضرت عمر فاروق رضی اللہ تعالیٰ عنہ گشت کر اتس دروازہ قریب گئی اتھ ماجہ کور پان ون کیا کر کت کر پان دربار کر دودس پہ کت چلان موج و کور گبری گورس دود دین یتھ تھوڑا کمی یتھ تھوڑا کمی کور دس وی کیا کرو ماج دس آب رلوس یہ گفتگو فوج بوزان حضرت عمر فاروق خلیفۃ المومنین رضی اللہ تعالیٰ عنہ اور موجس ونان مے باسا گبری ات رلو آب مے باسا گبری ات رلو آب کور ونس نا یہ گناہ یم کر کہ اور وتس موج دس ونکس کس عمر ونکس کس عمر وچان پور وتس دس موجی اگر نہ عمر وچان کہ عمر کا خدا تو دیکھ رہا ہے
عمر سند خدا صاحب وچان چھو حضرت عمر فاروق کو امی صاحب فوراً دورے پنس رشتس مز کو نکاح یہ خاتون یم سن نسل مز آو حضرت عمر بن عبدالعزیز رحمت اللہ علیہ کیا نگو انتخاب تو صحیح ان کے گڈن گسان نفر پانچ ساٹھ گئی نس ہم کیا وچان یتھے اور آو بس اس کرو لائق کی دلیل کیا گیٹ اس تم تھوڑا کمفرٹیبل کی گیٹس پہ مطلب نک گئی نا زن سوزک نا زن یتھے چین اور ہے کم کت وان شکس لو دلیل کیوں ہے تمو ہے تم پران کہ چار گڑ بز نماز چاہیے پارا یہ دعائی دعائی دیا لڑکا تمہیں بوز تمہیں بوز ولائی نہیں زا یکشا کوئی مل بوز لڑکس کیا تم نے تلس ولائی نہیں زا یکشا پر میں کیا کروں چین پوسا مجھے آپ کے پیسوں کو کیا کرنا ہے پوسوں سے نہیں کہاں پیسے سے انسان سامان راحت خرید سکتا ہے راحت نہیں خرید سکتا کس بچن دون آن سکون ام آخس پہ خوش ام دینی اعتبار رج ام یہ وت پہ نندر لیکن اگر نم خلق ہو صحیح کی دین ہو صحیح کی اس کے بعد عالی شان بنگلو میں بھی ان کو بے چینی ہو جائے یہ کت ان کے سوچو ذریعہ تک انسان نے خاص نہیں ناراض کرو خالق سکون ذات ذو الجلال حضرت بی گھس بالکل پرواہ کریں اس پن عزیزن چھس بہ بار بار یت چیز پہ زور دیا آپ نکاح کرو کیا پروردگار ون نوز بلا اپس خدا ہے کیا اپس ون خدا اپس زیر پہ ورنہ کیا لعنت اللہ علی یہ پروردگار نکاح سہ کت ون پان اپس تم الصدق ينجي والكذب يؤلم پوز دی نجات اور اپس کر ہلاک اللہ پاک چھ ون نامس پہ نکاح یاد رکھنا این یکون فقرا اگر تو بے روزگار چھو یغنیہم اللہ من فضلہ اش پورا آتے الٹ بڑی ونی اس ژ کیا دس کر لڑکن اس چھو کر نوکری والا ملان کی استغفر اللہ ہو گو الٹ زمانے نبوت اس گو الٹ لڑکن لڑکن اس چھو کر کمفرٹیبل بے نہ سن کر روزگار ٹھیک چھو اگر امس پائے آس یہ صحیح سلامت چھو مزوری دہ تہ کر یا اگر پیون کن جائے ہے فی الحال پرائیویٹ جاب تہ کر یا اگر ام بزنس مز کامرس مز یا کل تہ کورمت چھ یہ تو بزنس نہیں چلا سکتا ہے بلکہ مشور چھو مشور یعنی کہ خاندان ہندس مہرس پہ چھ کل لیجیتن کہیں تہ حق مردس کی یا اس کا حق ہے ہاں اگر وہ بہت پان ون مشورہ یہ مشورہ دان بہت کرو پان ون مشورہ یہ رلو پتہ کرو پارٹنرشپ پان ون پتہ تھو کن جائے کاروبارہ امس تہ واتہ فائدہ ورنہ اگر یہ تی تایت سنس جمع امس کھس ہر وری زکات ہر وری زکات ہر وری زکات یہ مکنی مال زکات دتی کم از کم خاندار گھس امس لیکن لکھت تاس ہے یہ چھ مون یہ چون ات بہ عام شریکس سر پارٹنرشپ کران چھس اتھے کن چھ امس خاندان تہ ون نہ یہ مون مال ات پہ چھ بالکل حق ات چانہ فائدہ خاطر سے ون بہ ترا یہ بزنس مز بہ ترا یہ گو صحیح مشورہ بیا گو یہ چیز کم عجیب مسئلہ اللہ تعالیٰ کرن رش تہ حفاظت فرمو حضرت رسول اللہ سو ترے نفر تھو یار تہذی خرچی ذمہ داری پروردگار پنن شان پہ دان کس نفر ثلاثة عونهم على الله حدیث پاک ایک الفاظ شو ثلاثة عونهم على الله ترے شخص تم یمن مدد شو پان کران ذات پاک حضرت اللہ تس مز گو گڈنک سہ جس اللہ تعالیٰ سند وتہ مز پن جان عزیز ہے ترا اعلی کلمت اللہ خاطر دین خاطر پن جان پیش کرن ام سیال عیال ذمہ داری پروردگار پن شان رکھا دویم گو المکاتب سہ غلام یمس پن آقا ون سان روپیس دہ ساس گو آزاد یہ دہ ساس روپیے کمانس مجھ اس محنت کران ات محنت ساتھ دان ذات پاک حضرت اللہ تریم فرمو انا کہ الذی یرید العفاف سو نکاح کرن وول سو نکاح کرن وول اس پاک دامنی یسان آس ٹاٹو اگر نکاح پتہ چشمہ بچے نی نکو مقصد گو نو حاصل کی نکاح پتہ تہ چشمہ تھی وچو پروردگار کیا سزا چمس دیوان اگر یہ نوز باللہ کن غلط کامہ مز مبتلا گو یہ کڑیون مودانس مز یہ کڑیون سنسار امس چھ یا دھرتی پر جینے کا اس کو حق ہی نہیں ہے یہ پن بچ آس ون رفیق حیات کیا ون رفیق یہ لائف پارٹنر آسان یہ زندگی ہند اک حصہ بنان زندگی ہند توے چھ مالس ماجہ تہ اجازت آت زندگی مز گھس نا مول موج کن قسم انٹرفیئر کرن کی گناہ چھس لیکن نجمس تہ حکم مول موج کر زن ایوائڈ کی
گژھان چھُ کُنہِ ساتہٕ چھُ گژھان یَزِ دُشوَے روزان ییٚلہِ ییٚلہِ بیلَنٕس روزِ نہ تیٚلہِ روزِ گَرٕ قٲیِم تہٕ دٲیِم. اگر اَکھ تَکرِ پوٚتُر بوٚن گوٚو نہ بیٛاکھ گوٚو ہیوٚر گَرَس چھُ فساد وۄتھان. ترٛےٚ دۄہ تہِ چھُنہٕ نِکہِ نیٚچوِس نیران مٲلِس سۭتۍ کینٛہہ. اَتھ چھُ بیلَنٕس تھاوٕنۍ. خصوٗصاً دیٖندارَن چھُس بہٕ نصیٖحت کَران پنٛنِس أمِس عزیٖزَس تہِ بَڑٕ تھوٚو خیال, بَڑٕ خیال چھُ تھاوُن پٮ۪وان پَتہٕ نہ پنٛنِس ہمشیر سُنٛد تہِ, پنٛنہِ ماجہِ ہُنٛد تہِ, مٲلۍ سُنٛد تہِ, بٔلکہِ اَمہِ پَتہٕ گژھِ مٲلِس ماجہِ ہُنٛد محبت زیادٕ بَڑُن. تِمَن گژھِ باسُن نہ خاندَر کٔرِتھ نَتہٕ چھُ وٕنکٮ۪س مول سَمجان. ییٚتہِ اوس سِکِن مُفتی صٲبَس نِش آو نَفر اَکھ, دوٚپنَس ہے مُلکَس چھُ باز پَران, ییٚمِس میٲنِس مٲلِس نیٚچوِس کٔرٕن نہٕ زانٛہہ نصیٖحتا. مُفتی صٲبَن دوٚپنَس ہے دٔلیٖل کیٛاہ؟ دوٚپنَس ہے ہے زَنان ژوپمُت چھُ. دوٚپنَس مےٚ وُچھ صُبحٲے ژٕ وارٕ کارٕ, مےٚ وُچھ ہا صُبحٲے اَصٕل سُہ کَتہِ ژوپُک ییٖژی کالَس. ہے دوٚپنَس کیٛاہ وَنَے, راتھ اوسُے دُشوٕنی بٲژَن اَسہِ پرٛیشَر زیادٕ. دٔلیٖل کیٛاہ؟ تٔمۍ ٲس پنٛنہِ خانٛدارنہِ کٔرمٕژ صبر. تو ڈاکٹر, یہِ چھِ سُنتِ رسوٗلی اکرم. ییٚلہِ مٲلِس تہٕ ماجہِ اَتھ پٮ۪ٹھ تہٕ پرٛیشَر زیادٕ گژھِ تیٚلہِ کیٛاہ روزِ یَتھ دُنیاہَس؟ ہاں تیٚلہِ کیٛاہ روزِ یَتھ؟ أمِس چھِنا بِچارِ حال چھِ اورٕ زیادٕ. اَچھا عجیٖب مَسلہٕ چھُ, ییٚتہِ کوتاہ عجیٖب معاملہٕ چھُ. اللہ تعالیٰ کٔرِن یَتھ کوتاہ ظُلمہِ عظیٖم گوٚو ییٚتہِ. اَچھا شِکایتہِ چھُ ہیوٚر, اَتہِ چھُ ظُلُم گژھان, لیکِن بٔڑمِس پیمانَس پٮ۪ٹھ وٕچھو, بٔڑمِس لیولَس پٮ۪ٹھ وٕچھو ظُلم کوتاہ گژھان چھُ. ییٚلہِ وَنو نہ کٲنٛسہِ مٲلِس کوٗر چھِ حظ ٹھیٖکھٕے, وٕچھو حظ بوٚنٛڈی تقسیٖم کیٛاہ چھِ, کوٗر چھےٚ, اے شُکُر حظ خۄدایَس کُن, سُہ چھِ تَس پَتہٕ پَتہٕ پَکناوان. ہَتہٕ حظ تٔمۍ سٕنٛدٮ۪ن تھۄکَن اَتھٕ داران کیٛاہ تٔمۍ سٕنٛدٮ۪ن. ییٚلہِ وَنوس نیٚچوٗ چھِ حظ ٹھیٖک, ہَتہٕ حظ کَس پاگلہٕ سٕنٛز کَتھ کٔر نہ, ییٚتہِ پٮ۪ٹھ زَنان کٔر حظ نہ تَتہِ پٮ۪ٹھ چھِ مےٚ وٕچھ ییٚتے یی گوٚو. سُہ حظ چھِ یَژھان زَنان پَتہٕ پَتہٕ پَکان. ہو ییٚتے, اگر ژٕ کورِ ہِنٛدِس بارَس منٛز چھُکھ ہُہ یَژھان, نیٚچوِ سٕنٛدِس بارَس منٛز کیٛازِ چھُکھ ژٕ غلط یَژھان؟ رَٹو یہِ تقسیٖم نہٕ کیٚنٛہہ. حضرت رسول اللہ صلی اللہ علیہ وسلم فرماو, تُہٕنٛدِس گَرَس منٛز یِن کورِ, اصلی کورِ چھو تۄہہِ تِمَے, اِستوصوا بِالنِسائی خیرا, پانہٕ کٔر وصیت حضرت رسول اللہ صلی اللہ علیہ وسلم, یِم باقٕے کورِ تُہٕنٛدٮ۪ن گَرَن اَژَن تُہۍ کٔرِو تِمَن سۭتۍ خٲر. تَمیُک نٔتیٖجہٕ کیٛاہ نیرِ؟ ییٚلہِ سانہِ کورِ نیرَن سانیو گَرو منٛز باقٕیَن گَرَن منٛز اَژَن, تِمَن کَرِ اللہ تعالیٰ کَرنایہِ تِمو بٲژو ذٔریعہٕ تٔمِس تَتہِ قدٕر. لیکِن ییٚلہِ أسۍ بیٚکہِ سُنٛد کورِ قدٕر کَرو, لِہذا محترم اِشفاق صٲبَس تہِ یِہوٚے نصیٖحت, یِہوٚے نصیٖحت کَرٕ بہٕ پَنُن, دیٖن تھٲیزیو ملحوٗظی نظر, دیٖن دیٖن کِس بونٛڈری کٔرۍزیو نہٕ کُنہِ جایہِ پار. واللہ صٲب قسم ہٮ۪وان, قسم چھو ہاوان, خالہِ کہِ سکوٗن ناراض کٔرِتھ سکوٗنٕے خاب وٕچھُن, ای خیالَس تو محالَس تو جنوٗد. یُس سکوٗنَس پٲدٕ کَرِ ییٚلہِ سُے ناراض گژھِ, ییٚلہِ اگر سکوٗن کِس دامانَس گُلٕے گوٚو بنٛد, تَتہِ کیٛاہ سکوٗن مِلہِ؟ ییٚلہِ خالہِ کہِ سکوٗنٕے ناراض گژھِ, پَروَردِگار کَتہِ دی زِندگی منٛز سکوٗن؟ ہاں رۄبَن چھُنہٕ یَتھ نِکاس سکوٗن تھوٚومُت, لِتَسکُنوا إِلَيْهٖا وَجَعَلَ بَيْنَكُم مَوَدَّۃً وَرَحْمَةً, اَتھ کٔرۍزیو قدر. اللہ تعالیٰ کٔرنو پوٗرٕ زِندگی مایہِ تہٕ محبت نصیٖب. یہِ چھُ یَتھ بٔستی خٲطرٕ تہِ زَبردست خٲرٕچ کَتھ اور خوش قٕسمٔتی ہٕنٛز کَتھ. یَتھ منٛز سَپدیو یُتھ نِکاح, حضرت رسول اللہ صلی اللہ علیہ وسلم فرمو, عالِنوٗ حادن نِکاح وجعلوه فی المساجد. یَتھ حدیث پاکَس پٮ۪ٹھ تہِ گٔے عمل. رسول اکرم صلی اللہ علیہ وسلم فرمایو, بہتریٖن وقت چھُ نِکاحس بادِ عصر, بہتریٖن دۄہ چھُس جُمہوٗک دۄہ, اور بہتریٖن جاے چھُ مسجِد. بہتریٖن, الحمدللہ اَسہِ گٔے اَتھ پٮ۪ٹھ عمل. جُمہوٗک دۄہ اوس نہٕ کیٚنٛہہ کہِ آے اَمارِ ذات آے تہٕ ییٚمہِ کہِ موٗجوٗب, لیکِن بہتریٖن وقت تہِ مِلیو, بہتریٖن جاے تہِ مِلے, بہتریٖن الحمدللہ ماراز تہِ چھُ, دِل چھُ خۄش گژھان. وَللہ اگر ہُمَن کُن وٕچھنَس پَتہٕ یِوان أنٛدی, اگر آسان سُہ دَستار تَتھ آسان تَلہٕ لٲگِتھ, تِم خبر کیٛاہ آسان نٲلۍ آسان سُہ گوٚمُت پنٛنہِ کَلہٕ مُطٲبِق, کیُتھ شوٗبوُن تہٕ لوٗبوُن, ہاں شوٗبوُن تہٕ لوٗبوُن ڈرٛٮ۪س آسان سادٕ پٲٹھۍ, اللہ اکبر, سادٕ پٲٹھۍ یِتھ کٔنۍ پَسنٛد کوٚر پانہٕ حضرت محمد الرسول اللہ صلی اللہ. اُمید چھُ اِنشاء اللہ تُہۍ تہِ مٔنٛگِو دُعا, اللہ پاک کٔرِن أمِس بٔچی تہِ تا روزِ قیامت آباد, اور یِمَن تہِ تھٲیِن آباد. محترم سٲنِس عزیٖزَس اِشفاق صٲبَس صحتہِ کٲمِل کٔرِنَکھ پَروَردِگار, مُستقِل عطا, خوشحٲلی ہٕنٛز زِندگی کٔرِنَکھ پَروَردِگار نصیٖب, خوشحٲلی, بیٚیہِ تھٲینَکھ اللہ تعالیٰ دیٖنَس پٮ۪ٹھ تہِ قٲیِم تہٕ دٲیِم. اور بیٚیہِ یِم نوجوان, یِہِنٛدِ برکت یہِ مسجِد نِکاح گوٚو مسجِدِ پاکَس منٛز, سٮ۪ٹھاہ چھُ دُعا کوٚرمُت, کورِ چھِ مٲنٛزِ اَتھٕ دٲرِتھ, اللہ گواہ چھُنہٕ بِلکُل سورُے سامانٕے نِوٲنی چھُنہٕ. مےٚ چھُ پنٛنِس أکِس نہ ہمسایہِ أکِس جایہِ نظر پٮ۪وان, تِہِنٛز بٔچی آسہِ لگ بگ وٲژمٕژ 50 ؤرِش اوترٕ گُزریو تِمن بوے اکھ تہِ نہ نوجوان, سُہ اوس تٔمِس کھۄتہٕ بوٚڑ, تٔمۍ سٕنٛدی ٹٮ۪نشَنن کھیوٚو, وَتہِ پٮ۪ٹھ ووت, برین ہمریج گٔیَس تٔتھی سۭتۍ موٗد. ڈاکٹر کیٛاہ جواب دِمو أسۍ حضرت رسول اللہ صلی اللہ علیہ وسلم, ضروٗرت یہِ کوٚرُو تۄہہِ تِم رسمن تہٕ رٮ۪واجن کُن وٕچھِتھ چھِنہٕ تِم بہرحال خانٛدرٕے کَرنَس.
نکاح کریو یم نوجوان یت جائے چھو موجود آز کریو وعد ان کے چھو قبولیت وقت اور گواہ بنو یم ذات پاک حضرت اللہ جل شانہ اور دلس مز تھو نیت سانی کام سب گھس رز گھسن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم انشاءاللہ امید تھو تھی تلو اس کے بعد یہ قدم انشاءاللہ تھی کور مالی شاد اس کو لاؤ لیکن گبر مول گھس بڑ خود دار آن لیکن اک چیز خاص لحاظ تھو خاص لحاظ ماج تھی کر نصیحت مالس تھی کر نصیحت بڑ با ادب پہ با ادب ہے اگر نم کور ان کی امس شریعت بالکل یور ان کن چیز حکم کی تان دیزوس نو وہری کی تان دن حرام لحاظ تان ویل لکل حمزۃ ویل لکل حمزۃ برباد گھن تم یہ تان دون برباد گھن اچھا وہر یل نو ان بن گئی کی پچ وہر ام شخص بنے کیا ہوتا ہے ام شخص بنے کیا ہوتا ہے اللہ تعالیٰ کر رام یہ آئے تم سات کے اور شخص پچ وسس لگت کس بنا پچس وسس لگت پسس ون چن حرام چن چن تو ایت نصیحت محترم اشفاق صاحب سے بار بار ایون گھر چ الحمدللہ دینی گھر تچ چن امید کہ انشاءاللہ ہم چ نوز مت خدا ہیں اما الحمدللہ تتی چ چ سمیت سو ایون در بولنا خوش چ گسان سات ایون چ گسان اخر در چ اکی اند اخ چا جان چ بیگان بیگ لیکن دینی مزاج چ الحمدللہ سے دینی مزاج چ الحمدللہ اس تھا امید انس گھر اس مز روز انشاءاللہ یہ کور تے آباد اور بیم تمن باقی کور چ کور واس ما تمن تی کرن اللہ تعالی رت گھرک انتظام اور آباد شادمان تھنک تروز قیامت بیم نوجوان یت جائے بغیر نکاح چھو اللہ تعالیٰ کرن اند نکوک تے سنگ غیبی اسبابوں سے کر رکھ مدد ذات پاک حضرت اللہ جل اماس کے گزارشات اللہ تعالیٰ دین امن پر عمل کرن توفیق و کرو ایجاب و قبول انشاءاللہ تم پر کرو مجلس سے نکاح ختم یہ بیزو دعا سے کرو انشاءاللہ شرکت کور ہند طرف کم چھ وکیل کرو